لڑکہٕ گٔے موبایلس سۭتۍ آوٕرۍ، لڑکہٕ گٔے، اللہ بچٲیِن، سگریٹن سۭتۍ آوٕرۍ، لڑکہٕ گٔے، اللہ بچٲیِن، ڈرگ ایڈکٹ بنان۔ آفیشل رپورٹ چھُ، آفیشل رپورٹ، 13.5 لچھ لڑکہٕ تہٕ لڑکی چھِ ڈرگ ایڈکٹ۔ 13.5 لچھ۔ ییٚتہِ کٲنٛسہِ خیال آسہِ، حسن پوٗر چھُ بٔچِتھ، حسن پوٗر چھُ بٔچِتھ، آروٕنۍ چھُ بٔچِتھ، زبیل پوٗر چھُ بٔچِتھ، ویٖر چھُ بٔچِتھ، ویجبیور چھُ بٔچِتھ۔ نہ، نہ۔ بہٕ اوسُس اوترٕ أکِس گامس منٛز، 250 چھِ بی ٹیک کٔرِتھ۔ کوٗتاہ چھِ؟ 250۔ 250 چھِ بی ٹیک کٔرِتھ۔ أکِس گامس منٛز، ناو ونہو نہٕ بہٕ کینٛہہ۔ پتہٕ دوٚپ مےٚ تِمن 250 بی ٹیک تھاون والٮ۪ن منٛز، مےٚ دوٚپمکھ، حافظ چھا کانٛہہ؟ 250 چھِ بی ٹیک۔ مےٚ دوٚپمکھ، حافظ چھا کانٛہہ؟ دوٚپُکھ، انا للہ و انا الیہ راجعون۔ یہِ چھُ پران ییٚلہِ مُصیٖبت آسہِ۔ ساروی کھۄتہٕ بوٚڑ مُصیٖبت، ییٚتہِ 250 چھِ بی ٹیک، مگر اکھ تہِ چھُنہٕ حافظ گامس منٛز موٗجوٗد۔ مےٚ دوٚپمکھ، اکھ چھا فارغ؟ اکھ چھا فارغ؟ دوٚپُکھ، انا للہ و انا الیہ راجعون۔ أسۍ چھِ الزام لگاوان أکِس اکھ، غٲرن لگاوان الزام، غٲرن ہٮ۪کو نہٕ الزام لگٲوِتھ۔ أسۍ چھِ أکِس اکھ لگاوان الزام، أسۍ ہٮ۪کو نہٕ لگٲوِتھ۔ رۄب فرماوان، اگر کامیٲبی ہُنٛد چھُو تلاش، تیٚلہِ کیٛاہ چھُ کرُن؟ کامیٲبی چھَنہٕ پلون منٛز، کامیٲبی چھَنہٕ مکانن منٛز، کامیٲبی چھَنہٕ دُکانن منٛز، کامیٲبی چھَنہٕ زیادٕ زیادٕ انکم ہُرراونس اندر۔ از چھِ سٲری کٔرمٕتۍ پننہِ ڈیرٕ سیر پروردگارن۔ سارنٕے چھُ ہاکھ بتہٕ گرِ، گامچہِ لینگویج منٛز ہاکھ بتہٕ گرِ، سارنٕے چھِ مکان نٔوۍ، سارنٕے چھِ قٲلیٖن گرن اندر، سارنٕے چھِ فیسلٹیز گرن اندر، مگر ییٚمہِ چیٖزٕچ کمی چھِ، سُہ چھُ سانٮ۪ن گرن منٛز چھُ قرآن درٛامُت نٮ۪بر۔ از چھِ پیٖر پرستی زیادٕ، از چھِ مولوی پرستی زیادٕ۔ بہٕ چھُس اعلان کران، مےٚ نہ سا چھُ پھۄکھ تگان دیُن، بہٕ چھُس نہٕ زانان۔ امہِ باوجوٗد چھِ 10 دۄہ، 15 15 دۄہس یِوان۔ مےٚ چھُ پننہِ جایہِ نُسخہٕ سمجھمُت، بہٕ گژھٕ مولوی صٲبس نِش، بہٕ گژھٕ پیٖر صٲبس نِش، مےٚ حظ چھِ گرس منٛز سختی، مےٚ دِ حظ پنداو، مےٚ دِ حظ تٲویٖز، بہٕ حظ ترٛاوے اویزان پننِس گرس، بہٕ حظ ترٛاوے پننِس کمرس اویزان، مےٚ حظ گژھِ برکت، مےٚ حظ گژھِ فلٲنۍ چیٖز، مےٚ حظ گژھِ فستٲنۍ چیٖز، مےٚ حظ گژھِ فستٲنۍ چیٖز۔ مگر ونان چھِ، اگر کامیٲبی چھو ضروٗرت، پننٮ۪ن گرن منٛز کٔرِو قرآنِ مجیٖد عام، پننٮ۪ن گرن منٛز کٔرِو تلاوت عام، پننٮ۪ن گرن منٛز کٔرِو ذِکر عام۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد لله رب العالمين، والعاقبة للمتقين، الصلاة والسلام على سيد الأنبياء والمرسلين، نبينا محمد وآله وصحبه ومن تبعهم بإحسان إلى يوم الدين، أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم، الذي علم بالقلم، علم الإنسان ما لم يعلم. وقال النبي صلى الله عليه وسلم: من سلك طريقا يلتمس فيه علما سهل الله له به طريقا إلى الجنة، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم لا سهل إلا ما جعلته سهلا وأنت تجعل الحزن إذا شئت سهلا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. رضينا قسمة الجبار فينا، لنا علم وللجهال مال. رضينا قسمة الجبار فينا، لنا علم وللجهال مال. فإن المال يفنى عن قريب، وإن العلم باق لا يزال. مجلس اندر چھِ ناظم تعلیمات، ناظم تبلیغ، صدر حلقہ، صدر یونٹ، معلمین، معلمات، والدین، طلباء، طالبات، بزرگ، نوجوان تشریف فرما۔ اللہ تعالیٰ کٔرِن سون سمُن پننہِ دربار قبول۔ ییٚمہِ مقصد خٲطرٕ أسۍ یتھ مجلس اندر چھِ جمع سپٕدمٕتۍ، تتھ مقصدس اندر کٔرِن اسہِ ذمہ دارن سان، والدینن سان، طلباء طالباتن، معلم تہٕ معلمینن سان اللہ بزرگ برتر کامیٲبی تہٕ کامرٲنی عطا۔ آمین۔ قرآن مجیدس اندر چھُ علماہو سورہ مبارک یِم زن چھِ، 30 پارٕ یِم زن چھِ، 6666 آیات یِم زن چھِ، یِمن آیاتن سۭتۍ سۭتۍ، سورہ مبارکہن سۭتۍ سۭتۍ الفاظن ہُنٛد تہِ مجموعہ اسہِ نِش پیش کوٚرمُت۔ قریباً چھِ 8000 الفاظ قرآن مجیدس اندر، 7800 ورڈز۔ قریباً چھِ 8000 الفاظ، بلکہ ونو الفاظ مبارک قرآن مجیدس اندر، یِم نٲزِل آیہِ کرنہٕ 23 ؤرین ہٕنٛزِ پیغمبرانہ زندگی اندر برذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ قرآنن ووٚن پانے، "انا سنلقی علیک قولا ثقیلا"۔ أسۍ چھِ عنقریب تۄہہِ پٮ۪ٹھ سُہ کلام نٲزِل کرن وول یُس سٮ۪ٹھاہ باری چھُ، یُس سٮ۪ٹھاہ وزنی چھُ، یُس سٮ۪ٹھاہ بوجل چھُ، تیوٗتاہ بوجل تہٕ وزنی محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ یِم الفاظ مبارک پننِس سیٖنے مقدسس منٛز محفوظ کرنہٕ خٲطرٕ عجلتس ہٮ۪وان کٲم۔ یتھ قرآن مجیدن ووٚن، "لا تحرك به لسانك لتعجل به، إن علينا جمعه وقرآنه، فإذا قرأناه فاتبع قرآنه، ثم إن علينا بيانه۔" یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ چھِ زانان، ییٚلہِ یِم الفاظ مبارک، ییٚلہِ یِم آیات بینات، ییٚلہِ یِم سورہ مبارک چھِ تۄہہِ کُن نازل یِوان کرنہٕ، تُہۍ چھِو پننہِ زُبٲنہِ مبارکہٕ تیز تیز حرکتِ مبارک دِوان، امہِ موٗجوٗب کہِ مےٚ گوٚژھ یہِ حفظس اندر، مےٚ گوٚژھ یہِ یادداشتس اندر روزُن محفوظ مامون۔ مگر تۄہہِ چھُ اللہ تعالیٰ ہدایت بخشان، تۄہہِ چھُ اللہ تعالیٰ حکم نادل کران، تۄہہِ چھُ اللہ تعالیٰ تعلیٖم دِوان، لا تحرک به لسانک لتعجل به۔ محض کٔرِو پننہِ زبٲنہِ مبارکس زیادٕ زیادٕ حرکتِ مبارک عجلتس منٛز پیش۔ کیازِ أسۍ ہسا چھِ تۄہہِ وعدٕ کران، ان علینا جمعہ و قرآنہ، أسی چھِ یہِ علم شرعیہ، أسی چھِ یہِ وحی جلی، أسی چھِ یہِ وحی خفی تُہنٛدِس سینہ مبارکس اندر جمع کرن وٲلۍ، أسی چھِ یہِ محفوظ تھاون وٲلۍ اور أسی چھِ تۄہہِ پرناون وٲلۍ۔ ییٚلہِ أسۍ تۄہہِ پرناوہو، پتہٕ چھُ تۄہہِ حکم، فاتبع قرآنہ۔ یہِ کینٛژھا تۄہہِ کُن چھُ نٲزِل یِوان کرنہٕ، اتھ کٔرۍزیو اتباع۔ ثم ان علینا بیانہ۔ امہِ پتہٕ چھِ اسے ذمہٕ دٲری رٔٹمٕژ، أسۍ کرو امِچ وضاحت تہِ تۄہہِ پیش، یا رسول اللہ صلی اللہ علیہ وسلم۔ بلکہ یُس سورہ أسۍ الحمدللہ، الحمدللہ، ثم الحمدللہ، سنت مبارکہن سۭتۍ محبت آسنہٕ کِنۍ، سنت مبارکہن ہٕنٛز اتباع آسنہٕ کِنۍ، اگرچہ نماز یی باقی سورہ مبارک پرنہٕ سۭتۍ تہِ۔ ییٚلہِ أسۍ جمعہ دۄہ چھِ نماز پران، خاص کر تِمن مساجدن منٛز یِمن مسجدن نسبت چھِ اہل الحدیثن کُن، تِمن مسجدن منٛز چھُ عمومی طور جمعہ دۄہ یِوان گۄڈٕنِچ رکٲژ منٛز سورۃ الاعلیٰ پرنہٕ، دوٚیمہِ رکٲژ منٛز سورۃ الغاشیہ پرنہٕ۔ أسۍ کیازِ چھِ پران؟ اسہِ چھِ سلفن نِش یہِ تعلیٖم، اسہِ چھِ یہِ تعلیٖم جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس نِش۔ اگر زِندٕ تھٲو ربن، وُنہِ پرو أسۍ شام نماز انشاءاللہ۔ شام نماز پرو أسۍ ترٛےٚ رکٲژ فرض، زٕ رکٲژ پرو سنت۔ عبداللہ ابن مسعود چھُ کران بیان، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ فرماوان، مےٚ چھُنہٕ یادٕے مےٚ کۭژاہ لٹہِ چھُ دۄہرومُت صبح کٮ۪ن دۄن سنت مبارکہن منٛز، شام کٮ۪ن دۄن سنت مبارکہن منٛز زٕ سورہ مبارک۔ کاؤنٹ لیس یتھ أسۍ ونان چھِ، لاتعداد یتھ أسۍ ونان چھِ، ان گنت یتھ أسۍ ونان چھِ، ان لمیٹڈ یتھ أسۍ ونان چھِ۔ کۭتیاہ لٹہِ چھُ مےٚ دۄہرومُت؟ گۄڈٕنِچ رکٲژ اندر قل یا ایھا الکافرون، دوٚیمہِ رکٲژ اندر قل هو اللہ احد، اللہ الصمد، لم یلد ولم یولد ولم یکن لہ کفوا احد۔ کُس دپان؟ دپان، مےٚ چھِ پانے ہیٚچھمٕتۍ 70 سورہ مبارک از زبانِ درفشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس پانے فرمووُکھ دستِ مبارک ڈولہس سرِ مبارک پٮ۪ٹھ، انک غلام معلم۔ اڑٮ۪ن روایتن اندر، انک غلیم معلم۔ ژٕ چھُکھ سُہ نوجوان یُس شوق چھُ تھاوان ہیٚچھنُک، ژٕ چھُکھ ہیٚچھن وول نوجوان، ژےٚ دیُتُے ہیٚچھن وول لقب محمد رسول اللہ صلی اللہ علیہ۔ 114 سورہ مبارکان اندر 70 سورہ ہیٚچھمٕتۍ از زبانِ درفشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، کانٛہہ چھُنہٕ یُس 70 منٛز مےٚ مقابلہٕ ہیٚکہِ کٔرِتھ، یِم مےٚ ہیٚچھمٕتۍ چھِ در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ ووٚنُکھ، خذ القرآن من اربعة، یہِ قرآن ہیٚچھزیو ژورن نِش۔ کٔژن نِش؟ ژورن نِش۔ گۄڈٕنیُک ووٚنُکھ، من ابن مسعود۔ گۄڈٕنیُک چھُ ژورو منٛز حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ۔ مگر یہِ ونان، مےٚ چھُنہٕ گرٛنٛدٕے، مےٚ چھُنہٕ شُمارٕے، صبحن دۄن رکٲژن اندر سُنت چن، شامن دۄن رکٲژن اندر سُنت چن۔ کۭژاہ لٹہِ چھُ مےٚ پوٚرمُت قل یا ایھا الکافرون، قل ھو اللہ احد۔ کیازِ؟ یِمن دۄن رکٲژن اندر کٔرۍ یِم زٕ سورہ مبارک پرٕنۍ پسند محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھِ أسۍ تہِ پسند کران جمعہ چن دۄن رکٲژن منٛز، گۄڈنِچ رکٲژ اندر سورۃ الاعلیٰ، دویمہِ رکٲژ اندر سورۃ الغاشیہ۔ اتھ سورۃ الاعلیٰ ہس منٛز چھُ رب ونان، "سنقرئک فلا تنسیٰ"۔ سا گوٚو عنقریب، سا ییٚلہِ أسۍ ترجمہٕ کرو، عنقریب، نقرئک، ہم آپ کو پڑھائیں گے، فلا تنسیٰ، پھر آپ نہیں بھول جاؤ گے، پھر آپ کو کبھی بھی یہ کلام کسی بھی صورت میں آپ سے دور نہیں ہوگا۔ کُنہِ تہِ صورتس اندر گژھِ نہٕ یہِ ژےٚ نِش دوٗر۔ سنقرئک فلا تنسیٰ، عنقریب ہیٚچھناوہو أسۍ، عنقریب پرناوہو أسۍ، پتہٕ گژھِ نہٕ تۄہہِ مشرب کینٛہہ یا رسول اللہ صلی اللہ علیہ وسلم۔ یتھ امتس چھُ حکم، یتھ امتس چھُ حیث، یتھ امتس چھُ اشارہ۔ اگر ہسا تۄہہِ بلندی چھِ ضرورت، اگر ہسا تۄہہِ عظمت چھِ ضرورت، اگر ہسا تۄہہِ شرف چھُ ضرورت، اگر ہسا تۄہہِ وقار چھُ ضرورت، یہِ کتھ منٛز چھُ؟ رۄپے آسُن چھُنہٕ گۄناہ، مکان رُت آسُن چھُنہٕ گۄناہ۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، گٲڑۍ آسُن چھُنہٕ گۄناہ، رُت ہمساے آسُن چھُ نعمت، رٕژ گرٕ واجِنۍ آسُن چھِ نعمت، رٕژ سوٲرۍ آسُن چھِ نعمت، دُنیا دار آسُن چھُ رب العالمین سٕنٛدِ طرفہٕ انعام۔ یاد تھٲیِو، دُنیا دار آسُن چھُ رب العالمین سٕنٛدِ طرفہٕ انعام۔ پیغمبر کریم صلی اللہ علیہ وسلم فرمو، "اربع من السعادة"، یِم زن ژور نعمژٕ چھِ، تِم چھِ أکِس انسانس سعادت مندی ہٕنٛز علامت، ییٚمِس یِم ژور نعمژٕ کَرِ ربن عطا۔ پروردگارا، یتھ جماعتس کر یِم ژوروے نعمژٕ عطا۔ پروردگارا، سانٮ۪ن اولادن کر یِم ژوروے نعمژٕ عطا۔ پروردگارا، سٲنِس اہل و عیالس کر یِم ژوروے نعمژٕ عطا۔ فرمو، گۄڈنِچ نعمت، ییٚلہِ اللہ تعالیٰ ژےٚ تہٕ مےٚ، المرأة الصالحة، ییٚلہِ اللہ تعالیٰ ژےٚ تہٕ مےٚ نیک گرٕ واجِنۍ گوٚو عطا کران، یہِ چھِ عظیٖم نعمت رب العالمین سٕنٛدِ طرفہٕ۔ نمبر 1۔ نمبر 2 فرمووُکھ، والجار الصالح، ییٚمِس اللہ تعالیٰ ہن نیک ہمساے کوٚر عطا۔ فرمووُکھ، یہِ ہسا چھِ عظیٖم نعمت۔ گٔے زٕ۔ ترٛیٚیِم، والمسکن الواسع، ییٚمِس وسیع و عریض مکان کوٚر رب کائناتن عطا۔ گٔے ترٛےٚ نعمژٕ۔ ژوٗرِم، والمرکب الہنی، ییٚمِس اللہ تعالیٰ ہن رٕژ سوٲرۍ کٔر عطا۔ مگر یہِ چھَنہٕ نِشٲنی کامیٲبی ہٕنٛز۔ یہِ چھُ رٕژر، مگر اتھ چھَنہٕ گارنٹی کینٛہہ۔ ییٚمِس رٕژ سوٲرۍ، سُہ چھُ کامیاب۔ ییٚمِس رُت مکان، سُہ چھُ کامیاب۔ ییٚمِس رٕژ گرٕ واجِنۍ، سُہ چھُ کامیاب۔ ییٚمِس رٕژ سوٲرۍ، سُہ چھُ کامیاب۔ ییٚمِس رُت ہمساے، سُہ چھُ کامیاب۔ نہ، فرمووُکھ، اگر تۄہہِ کامیٲبی چھو ضروٗرت، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھُس زانان، تُہۍ گٔیوٕ النبی الامی۔ تُہۍ گٔیوٕ النبی الامی، یِمو نہٕ 40 ؤرین تام کٲنٛسہِ وۄستادس نِش زانو یہِ تلمذ تاہ کوٚرمُت، بلکہِ کوٚر سورہ عنکبوتس منٛز ربن بیان، وما كنت تتلو من قبله من كتاب۔ یا رسول اللہ صلی اللہ علیہ وسلم، یہِ لفظ اقرا نازل گژھنہٕ برونٛٹھ بوز حض پنٕنۍ پوزیشن۔ وما كنت تتلو من قبله من كتاب۔ یہِ کتاب نازل گژھنہٕ برونٛٹھ چھو نہٕ تُہۍ یہِ صلٲحیت ٲسمٕژ کینٛہہ۔ تُہۍ ہیٚکِہو کانٛہہ کتاب مطالعہ کٔرِتھ، کانٛہہ کتاب پٔرِتھ، کانٛہہ کتاب سٹڈی کٔرِتھ۔ ولا تخطه بيمينك إذا لارتاب المبطلون۔ نہ ہیٚکِو تُہۍ پننیو اتھو کینٛہہ لیکھِتھ، نہ چھِو تُہۍ لیکھُن زانان، نہ چھِو تُہۍ پرُن زانان۔ حٮ۪س کرو أسۍ، أسۍ کرو غور۔ اگر از ونو کٲنٛسہِ، نہ چھُ یہِ لیکھُن زانان، نہ چھُ یہِ پرُن زانان، یہِ گوٚو عیب۔ یہِ چھُ عیب، یہِ چھِ کمزوری۔ ییٚمِس نہٕ پتہ آسہِ، مےٚ وٲژ چِٹھۍ، مےٚ ووت خط، اما یہِ خط کیٛاہ چھُ دلالت کران؟ یہِ چِٹھۍ کیٛاہ چھِ مےٚ معنی تھاوان؟ اتھ چِٹھِ منٛز کیٛاہ چھُ لیکھِتھ؟ یہِ گوٚو عیب۔ مگر رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ چھُنہٕ یہِ عیب کینٛہہ۔ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ چھُ یہِ شرف۔ کیازِ پیغمبر کریم صلی اللہ علیہ وسلم ہس یُس اللہ تعالیٰ ہن اعجاز کوٚر عطا، سُہ کوٚرنس یہِ عطا، تُہۍ چھِو نہٕ کٲنٛسہِ نِش گٔمٕتۍ پران تہٕ لیکھان، تۄہہِ چھُ ڈائریکٹلی پرناون وول ذاتِ پاکِ حضرت اللہ، تۄہہِ چھُ ڈائریکٹلی ہیٚچھناون وول ذاتِ پاکِ حضرت اللہ۔ اگر وۄنۍ پٔرمٕتٮ۪ن چھُ شرف ضروٗرت، اگر وۄنۍ لیکھمٕتٮ۪ن چھُ شرف ضروٗرت، PhD کرنہٕ سۭتۍ، ایم کام کرنہٕ سۭتۍ، ایم اے کرنہٕ سۭتۍ، بی ٹیک کرنہٕ سۭتۍ، ایم ٹیک کرنہٕ سۭتۍ چھُنہٕ وعدٕ یہِ ہسا چھُ کامیاب۔ امہِ سۭتۍ ہیٚکہِ یہِ أرن کٔرِتھ منی، امہِ سۭتۍ ہیٚکہِ یہِ پونٛسہٕ کمٲیِتھ، امہِ سۭتۍ ہیٚکہِ یہِ دُنیٲیی طور افسر بٔنِتھ، امہِ سۭتۍ ہیٚکہِ یہِ دُنیٲیی طور سورس آف انکم جنریٹ کٔرِتھ، امہِ سۭتۍ ہیٚکہِ یہِ دُنیٲیی طور پنُن قد بلند و بالا پیش کٔرِتھ۔ مگر یتھ کامیٲبی ووٚن ربن، فمن زحزح عن النار وادخل الجنة فقد فاز۔ یُس صاحب جہنم کہِ نارٕ نِش بچو، جنتس اندر دِژٕس ربن جاے، فرمووُکھ سُے چھُ اصل کامیاب۔ یہِ جنت کٔمِس دی رب یۄس اصل کامیٲبی چھِ؟ کٔمِس دی؟ تتہِ چھُ وننہٕ آمُت صحیح مسلم کہِ حوالہٕ، تُہۍ والدین چھِو خۄش قسمت، یِم معلم تہٕ معلمین چھِ خۄش قسمت، یِم بچہِ چھِ خۄش قسمت۔ سٲنِس زمانس منٛز ٲس نہٕ یہِ فیسلٹی اویلیبل کینٛہہ، تتہِ ٲسۍ نہٕ حافظ موجود کینٛہہ، تتہِ ٲسۍ نہٕ قاری موجود کینٛہہ، تتہِ ٲسۍ نہٕ فارغین موجود کینٛہہ، تتہِ ٲسۍ نہٕ سلفی موجود کینٛہہ، تتہِ ٲسۍ نہٕ مدنی موجود کینٛہہ، تتہِ ٲسۍ نہٕ اسہِ فارغ الطلاب موجود کینٛہہ، طالبات موجود کینٛہہ۔ یِتھ پٲٹھۍ آز نیلوفر کوٗر کریش کورس چھِ پکناوان، تمہِ ساتہٕ ٲس نہٕ یہِ فیسلٹیز اویلیبل کینٛہہ۔ تمہِ ساتہٕ اوس زیادٕ کھۄتہٕ زیادٕ تیسر القرآن، یہِ قرآنُک یہِ قٲیدٕ ٲسۍ پرناوان، سُہ تہِ ٲس نہٕ راتھ تام پتہ الف کر چھُ ہمزہ بنان، الف کر چھُ ہمزہ۔ اسہِ ٲس پتہ صرف الف، بے، تے۔ آز اگر بے پرو یِمن نِش، یِم دپن یہِ چھُ ان پڑھ۔ آز چھُ پرُن با، آز چھُ پرُن تا، آز چھُ پرُن سا، چھُنا پرُن؟ آز چھُ ییٚمِس گوٚبرس پتہ الف کر چھُ ہمزہ بنان۔ راتھ تام ٲس نہٕ یہِ پتہ کینٛہہ حروف اخفا، حروف اظہار، راتھ تام ٲس نہٕ یہِ پتہ کینٛہہ حروف لین، حروف مدہ، یِم کم گٔے؟ یہِ ٲس نہٕ راتھ تام پتہ کینٛہہ۔ آز چھُو تُہۍ خۄش قسمت، اگر یتھ زمانس منٛز تہِ یُتھ درسگاہ آسنہٕ پتہٕ سٲنِس بچس آسہِ نہٕ عربی، سٲنِس بچس آسہِ نہٕ قرآن مجید صحیح تلفظ سان، یتھ دورس ونان چھِ یہِ ہسا چھُ ڈیولپڈ دور، یتھ دورس ونان چھِ یہِ ہسا چھُ پراگریسو دور، ترقی یافتہ یا ترقی پذیر۔ از تہِ چھِ اسلٲمی یا مسلمان 58 ملکن متعلق اینالائز کرنہٕ آمُت، تجزیہ کرنہٕ آمُت، سروے کرنہٕ آمُت۔ یِم 58 مسلمان ممالک چھِ، 58 مسلمان ممالکن متعلق چھُ آمُت وٕنکیٚنس سروے کرنہٕ۔ صرف چھِ 100 منٛز 9%، 100 منٛز کٔژ؟ 9% یِمن صحیح تلفظ سان چھُ تگان قرآن مجید پرُن۔ 91 چھِ یتھ دورس منٛز تہِ تِم یِمن نہٕ وُنیُک تام چھُ تگان قرآن مجید صحیح تلفظ سان۔ کٔژ پرسنٹ چھِ؟ 91% چھِ وُنہِ قرآن مجید کہِ صحیح پرنہٕ نِش بے خبر۔ یتھ دورس منٛز چھُ آمُت سروے کرنہٕ مسلمان 58 ممالکن متعلق، صرف چھِ 5% پٮ۪ٹھ 6% مسلمان۔ کٔژ پرسنٹ پٮ۪ٹھ؟ 5% پٮ۪ٹھ 6% مسلمان۔ یِمن پتہ چھِ امام صٲب ییٚلہِ برونٛہہ کنہِ چھُ پران، الحمدللہ رب العالمین، الرحمن الرحیم، امام صٲب ییٚلہِ برونٛہہ کنہِ چھُ پران، والشمس وضحاها، والقمر اذا تلاها، والنهار اذا جلاها، واللیل اذا یغشاها، صرف چھُ 5% فکرِ تران، یہِ کیٛاہ گوٚو؟ والشمس وضحاها، والقمر اذا تلاها، والنهار اذا جلاها۔ 95% 90% لُکھ چھِ وٕنکیٚنس تہِ تِم رویہِ زٔمیٖنس پٮ۪ٹھ مُسلمان، یِمن نہٕ پتہٕے چھِ یہِ کیٛاہ گوٚو، اقرأ باسم ربک الذی خلق، خلق الانسان من علق، اقرأ وربک الاکرم۔ اگر یتھ دورس منٛز تہِ وٕنکیٚنس یِژھ فیسلٹی حسن پوٗرِس اندر، زٕ درسگاہ الحمدللہ، جامع مسجد اندر تہِ، ییٚتھنس تہِ، البتہ اگر یِم سون مشور مانہِ ہن، اگر یِم سون مشور مانہِ ہن، ترٛیٚیہِ لٹہِ ونہٕ بہٕ، اگر یِم سون مشور مانہِ ہن، یِمن اوس ساروی کھۄتہٕ افضل تہٕ بہتر، ییٚتہِ گوٚژھ یتھ پیٹرنس پٮ۪ٹھ آسُن اکھ درسگاہ جوینٹلی، کلیکٹیولی۔ ییٚتہِ گوٚژھ یِکوَٹہٕ آسُن اکھ درسگاہ جوینٹلی تہٕ کلیکٹیولی۔ ییٚتہِ اگر دۄشوٕنی درسگاہن گژھِ کمباین، یہِ اوس سانہِ خٲطرٕ نور علی نور علی نور، یہِ اوس سانہِ خٲطرٕ ترقی، یہِ اوس سانہِ خٲطرٕ کامیٲبی، یہِ اوس سانہِ خٲطرٕ کامرٲنی۔ کیازِ ییٚلہِ مختلف صلٲحیت چھِ رلان، یاد تھٲیزیو، ییٚلہِ عرفان صٲبٕنۍ، ییٚلہِ نیلوفر کورِ ہٕنٛز، ییٚلہِ یِمن میانٮ۪ن کورٮ۪ن ہٕنٛز، ییٚلہِ یِمن میانٮ۪ن گوٚبرن ہٕنٛز، ییٚلہِ ہُمن گوٚبرن ہٕنٛز صلٲحیت یکجاہ رلہِ، اتھ چھِ بنان صلٲحیت یکجاہ رلنہٕ سۭتۍ چھِ رونق ہُران، چمک ہُران، روشنی ہُران، اور یہِ قد چھُ گژھان دُبالا، یہِ قد چھُ گژھان دُبالا۔ اتھ قدس منٛز چھِ گژھان عظمت پٲدٕ، اتھ قدس منٛز چھِ گژھان رٕژر پٲدٕ، خیر پٲدٕ، بلٲیی پٲدٕ۔ اگر وۄنۍ ییٖژاہ فیسلٹی آسنہٕ باوجوٗد تہِ وٕنکیٚن کِس دورس منٛز حسن پوریُک، حسن پوریُک اور وٕنیُک مُسلمان، میون بچہِ اگر یِژھ فیسلٹی آسنہٕ باوجوٗد تہِ وٕنکیٚنس روزِ صحیح تلفظ سان قرآن پرنہٕ نِش محروم، It is totally unfortunate for whole nation. یہِ چھُنہٕ تیٚلہِ بدقسمتی بغٲر کِہیٖنۍ۔ یِژھ فیسلٹی آسنہٕ باوجوٗد اگر نہٕ سٲنۍ بچہِ تہٕ بچی وٕنکیٚنس، راتھ تامتھ اوسُکھ سانٮ۪ن بچین ووٚنمُت، ییٚلہِ مرد گژھن تراویح پرنہٕ خٲطرٕ، تُہۍ کٔرِو رو توٚتتھ تام، تُہۍ کٔرِو توٚتتھ تامتھ یِکوَٹہٕ رو۔ ییٚلہِ مرد ٲسۍ نیران تراویح پٔرِتھ، یِم ٲسۍ ونان، مردو مۄکلٲو تراویح پٔرِتھ، سون رو تہِ مۄکلیو، وۄنۍ گژھو أسۍ پنُن گرٕ۔ مگر نا، اسہِ فرموو محمد رسول اللہ صلی اللہ علیہ وسلمن، طلب العلم فریضة علی کل مسلم۔ پرٛٮ۪تھ کٲنٛسہِ مردس تہٕ زنہِ پٮ۪ٹھ چھُ، ییٚتہِ نیٚچوِس متعلق چھُو حساس، تتہِ گٔژھِو کورٮ۪ن متعلق حساس۔ آز چھُ الحمدللہ سُہ دور، آز چھِ برونٛٹھ برونٛٹھ پکان کورِ۔ أسۍ چھِ پوزیشن وٕچھان، أسۍ چھِ ڈسٹنکشن وٕچھان، أسۍ چھِ وٕچھان سانٮ۪ن کورٮ۪ن ہُنٛد تعداد درسگاہس منٛز زیادٕ، بناتن منٛز زیادٕ، یِم مسٲیی درسگاہ تِمن منٛز کورٮ۪ن ہُنٛد تعداد زیادٕ، یِم صبٲیی درسگاہ تِمن منٛز کورٮ۪ن ہُنٛد تعداد زیادٕ۔ لڑکہٕ گٔے موبایلس سۭتۍ آوٕرۍ، لڑکہٕ گٔے اللہ بچٲیِن سگریٹن سۭتۍ آوٕرۍ، لڑکہٕ گٔے اللہ بچٲیِن ڈرگ ایڈکٹ بنان۔ آفیشل رپورٹ چھُ، آفیشل رپورٹ، 13.5 لچھ لڑکہٕ تہٕ لڑکی چھِ ڈرگ ایڈکٹ۔ 13.5 لچھ۔ ییٚتہِ نہٕ کٲنٛسہِ خیال آسہِ، حسن پوٗر چھُ بٔچِتھ، حسن پوٗر چھُ بٔچِتھ، آروٕنۍ چھُ بٔچِتھ، زبیل پوٗر چھُ بٔچِتھ، ویٖر چھُ بٔچِتھ، ویجبیور چھُ بٔچِتھ۔ نہ، نہ۔ بہٕ اوسُس اوترٕ أکِس گامس منٛز، 250 چھِ بی ٹیک کٔرِتھ۔ کوٗتاہ چھِ؟ 250۔ 250 چھِ بی ٹیک کٔرِتھ۔ أکِس گامس منٛز، ناو ونہو نہٕ بہٕ کینٛہہ۔ پتہٕ دوٚپ مےٚ تِمن 250 بی ٹیک تھاون والٮ۪ن منٛز، مےٚ دوٚپمکھ، حافظ چھا کانٛہہ؟ 250 چھِ بی ٹیک۔ مےٚ دوٚپمکھ، حافظ چھا کانٛہہ؟ دوٚپُکھ، انا للہ و انا الیہ راجعون۔ یہِ چھُ پران ییٚلہِ مُصیٖبت آسہِ۔ ساروی کھۄتہٕ بوٚڑ مُصیٖبت، ییٚتہِ 250 چھِ بی ٹیک، مگر اکھ تہِ چھُنہٕ حافظ گامس منٛز موٗجوٗد۔ مےٚ دوٚپمکھ، اکھ چھا فارغ؟ اکھ چھا فارغ؟ دوٚپُکھ، انا للہ و انا الیہ راجعون۔ أسۍ چھِ الزام لگاوان أکِس اکھ، غٲرن لگاوان الزام، غٲرن ہٮ۪کو نہٕ الزام لگٲوِتھ۔ أسۍ چھِ أکِس اکھ لگاوان الزام، أسۍ ہٮ۪کو نہٕ لگٲوِتھ۔ رۄب فرماوان، اگر کامیٲبی ہُنٛد چھُو تلاش، تیٚلہِ کیٛاہ چھُ کرُن؟ کامیٲبی چھَنہٕ پلون منٛز، کامیٲبی چھن مکانن منٛز، کامیٲبی چھن دُکانن منٛز، کامیٲبی چھن زیادٕ زیادٕ انکم ہُرراونس اندر۔ از چھِ سٲری کٔرمٕتۍ پننہِ ڈیرٕ سیر پروردگارن۔ سارنٕے چھُ ہاکھ بتہٕ گرِ، گامچہِ لینگویج منٛز ہاکھ بتہٕ گرِ، سارنٕے چھِ مکان نٔوۍ، سارنٕے چھِ قٲلیٖن گرن اندر، سارنٕے چھِ فیسلٹیز گرن اندر، مگر ییٚمہِ چیٖزٕچ کمی چھِ، سُہ چھُ سانٮ۪ن گرن منٛز چھُ قرآن درٛامُت نٮ۪بر۔ از چھِ پیٖر پرستی زیادٕ، از چھِ مولوی پرستی زیادٕ۔ بہٕ چھُس اعلان کران، مےٚ نہ سا چھُ پھۄکھ تگان دیُن، بہٕ چھُس نہٕ زانان۔ امہِ باوجوٗد چھِ 10 دۄہ، 15 15 دۄہس یِوان۔ وۄنۍ چھُس بہٕ یِمن پرژھان، تُہۍ تھٲیزیو مےٚ کُن توجہ۔ یُس پھۄکھ دِنہِ یِوان، بہٕ چھُس دپان، نٮ۪ماز چھِوا گرن منٛز پران؟ دپان، کمٕے پہم چھِ پران۔ نٮ۪ماز چھِ پران؟ بہٕ چھُسکھ دپان، تلاوت چھِوا کران گرن منٛز؟ دپان، کمٕے پہم چھِ تلاوت کران۔ بہٕ چھُسکھ دپان، ذِکر چھِوا کران؟ ذِکر چھِوا کران؟ نۄشہِ کوٗر تھایہِ یاد، نۄشہِ کوٗر تھایہِ یاد۔ گرٛٹِنۍ پھِران پھِران گٔے اتھٕ کمزور۔ فاطمۃ الزہرا، سٲری پٔرِو رضی اللہ تعالیٰ۔ گرٛٹِنۍ پھِران پھِران، مٲنِو پوٚنوٕ گٔے، مٲنِو اتھن کھٔتۍ ہٹ۔ أمۍ کوٚر پننِس خاندارس سۭتۍ مشورٕ۔ خاندار اوس حضرت علی رضی اللہ تعالیٰ عنہ۔ دوٚپُن، فتوحات میٖلۍ مُسلمانن، کامیٲبی میٖج مُسلمانن۔ أسۍ گژھو پننِس ابا جان محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپوس، فاطمہس گٔے گرٛٹِنۍ پھِران پھِران اتھٕ کمزور، پوٚنوٕ گٔے، ہٹ کھٔتۍ گرٛٹِنۍ پھِران پھِران۔ وۄنۍ دیٖتون خادم سۭتۍ، وۄنۍ دیٖتون نوکر سۭتۍ۔ یِم گٔے عائشہ رضی اللہ تعالیٰ عنہا سٕنٛدِس حجرس کُن۔ اتہِ ٲسۍ نہٕ تشریف فرما محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم اوٚن امہِ پتہٕ تشریف کوٚت حض؟ کوٚت اوٚنُکھ گرٕ تشریف؟ عائشہ ہن ووٚن رضی اللہ تعالیٰ عنہا۔ دوٚپُن، خانہٕ موج ٲس آمٕژ فاطمہ رضی اللہ تعالیٰ عنہا۔ تِمن اوس تۄہہِ سۭتۍ کرُن کلام، تِمن اوس تۄہہِ سۭتۍ کرُن مشورٕ۔ تُہۍ نہ حض ٲسوٕ گرِ یا رسول اللہ صلی اللہ علیہ وسلم۔ تِم درٛایہِ واپس، پانے تُل تشریف محمد رسول اللہ صلی اللہ علیہ وسلم، پانے تُلُکھ تشریف۔ گٔے فاطمہ سُنٛد گرٕ۔ کیٛاہ سا گوٚبُر؟ ژٕ ٲسٕکھ گرٕ آمٕژ، کیٛاہ دٔلیٖل؟ دوٚپُن، گرٛٹِنۍ پھِران پھِران گٔے اتھٕ کمزور، جسم گوٚو کمزور۔ بہٕ ٲسٕس نہٕ وُنیُک تام بوران وننس، مےٚ دِیِو خادمہ، مگر وۄنۍ دِژوٕ کامیٲبی پروردگارن، فتوحات دِتوٕ پروردگارن، رٕژر دِتوٕ پروردگارن۔ وۄنۍ کٔرۍتو مےٚ نوکر پیش، خادم پیش۔ فرموس، خادم دی سۭتۍ محمد رسول اللہ صلی اللہ علیہ۔ ول سا بہٕ وَنَے، اگر تھکاوٹ چھے دوٗر کرٕنۍ، یہِ چھُ کامیٲبی کمہِ سۭتۍ چھِ۔ فرموس، شۄنٛگنہٕ برونٛٹھ ٲسۍ پران، باوضوٗ ٲسِتھ۔ شۄنٛگنہٕ برونٛٹھ ٲسۍ پران، باوضوٗ ٲسِتھ۔ بہتر گوٚو باوضوٗ ٲسِتھ۔ اگر چھِ بے وضوٗ ٲسِتھ تہِ پٔرِتھ ہٮ۪کو، مگر باوضوٗ آسُن چھُ مومنہٕ سُنٛد شیوٕ۔ مومن چھُ کران وضوٗہس رٲچھ۔ فرمووُکھ، مومن چھُ کران وضوٗہس رٲچھ، منافق چھُنہٕ کران وضوٗہس رٲچھ۔ مومن چھُ کران رٲچھ۔ فرموس، شۄنٛگنہٕ برونٛٹھ ٲسۍ پران 33 لٹہِ سبحان اللہ، 33 لٹہِ الحمدللہ، 34 لٹہِ اللہ اکبر۔ یہِ چھُے بوٚڑ خادم۔ ییٚلہِ ژٕ شۄنٛگنہٕ برونٛٹھ پرکھ سبحان اللہ 33 لٹہِ، الحمدللہ 33 لٹہِ، اللہ اکبر 34 لٹہِ، چانہِ جسمٕچ تھکاوٹ کرِ دوٗر ذاتِ پاکہِ حضرت اللہ۔ اسہِ چھُ پننہِ جایہِ نسخہٕ سمجھمُت، بہٕ گژھٕ مولوی صٲبس نِش، بہٕ گژھٕ پیٖر صٲبس نِش، مےٚ حض چھے گرس منٛز سختی، مےٚ دِ حض پنداو، مےٚ دِ حض تعویٖذ، بہٕ حض ترٛاوے اویزان پننِس گرس، بہٕ حض ترٛاوے پننِس کمرس اویزان، مےٚ حض گژھِ برکت، مےٚ حض گژھِ فلٲنۍ چیٖز، مےٚ حض گژھِ فستٲنۍ چیٖز، مےٚ حض گژھِ فستٲنۍ چیٖز۔ مگر ونان چھِ، اگر کامیٲبی چھو ضروٗرت، پننٮ۪ن گرن منٛز کٔرِو قرآن مجیٖد عام، پننٮ۪ن گرن منٛز کٔرِو تلاوت عام، پننٮ۪ن گرن منٛز کٔرِو ذِکر عام، پننٮ۪ن گرن منٛز کٔرِہُن کوٗر خبردار پیش۔ اوترٕ گُزرے سرینگرٕ اسہِ موج اکھ، مغفرت کٔرنس پروردگار۔ مےٚ پوٚر جنازٕ، سٲرٕے قیادت ٲس، بہٕ تہِ اوسُس۔ جنازٕ پرنوو تٔمِس خاندارنٕے۔ مےٚ چھُ آز وُچھمُت۔ بہٕ تہِ چھُس جنازٕ پرناوان، عٲلِم تہِ چھِس جنازٕ پرناوان۔ اَسہِ چھِ لگان زیادٕ کھۄتہٕ زیادٕ 10 منٹ جنازٕ پرناونس۔ أمۍ بُزرگن دیُت خاندارنہِ پانے غسل، بیٚیہِ پوٚرُن جنازٕ تہِ۔ سٲرٕے قیادت اوس، بٹ صٲب تہِ اوس، کِندی صٲب تہِ اوس، یعقوب صٲب تہِ اوس، بہٕ تہِ اوسُس، باقٕے تہِ ٲسۍ، باقٕے تہِ ٲسۍ، باقٕے تہِ ٲسۍ۔ أسۍ ٲسۍ سٲری۔ مگر ییٚلہِ أمۍ جنازٕ پوٚر، یِم دُعا ستھ چھِ آمٕتۍ حدیثن اندر، پانٛژِ پٮ۪ٹھ ستھ۔ اکھ پوٚر أمۍ قریباً 20 منٹن، 22 منٹن جنازٕ۔ اکھ پوٚر أمۍ 20 منٹن، 22 منٹن جنازٕ۔ بیٚیہِ یِم أمۍ کلمات پٔرۍ، دُعایہ کلمات، اللہ تعالیٰ سُنٛد قسم چھُم، یُس تہِ جنازس منٛز شامل اوس، تٔمۍ کوٚر اثر قبوٗل۔ تٔمۍ سٕنٛز چشمہٕ گٔے نم۔ تمہِ انداز پوٚر أمۍ دُعا، کیازِ أمِس اوس خاندار زانن وول، یہِ خاندارِنۍ ٲس زانن واجِنۍ، اتہِ اوس نیٚچوٗ زانن وول، اتہِ اوس کوٗر زانن واجِنۍ۔ سانٮ۪ن گرن اندر چھُ وٕنکیٚنس لڑٲے تہٕ جھگڑٕ گژھان معموٗلی چیٖزن پٮ۪ٹھ۔ مٲلِس چھِ یِوان، اللہ بچٲیِن، اللہ بچٲیِن، شانن زد کوب کران۔ یہِ تہِ چھِ کٔشیٖرِ ہٕنٛز مثال۔ ماجہِ سۭتۍ چھِ زٕ نیٚچی کران مشورٕ، یِم چھِ مٲلِس کران نعوذ باللہ، نعوذ باللہ قتل۔ پتہٕ چھِس تراوان راتھ کیُتھ ڈل لیکس منٛز۔ کتہِ چھِس تراوان؟ ڈل لیکس منٛز۔ مشورٕ کٔمۍ کوٚر؟ مشورٕ کوٚر ماجہِ تہٕ دۄیو شُرٮ۪و۔ ماجہِ کوٚر خاندارس متعلق، ییٚمِس وننہٕ آو، "ہن لباس لکم وانتم لباس۔" یہِ چھُ چانہِ خٲطرٕ لباس، ژٕ چھُکھ أمۍ سٕنٛدِ خٲطرٕ لباس۔ أمۍ تُل پننِس پانس لباسٕے تھوٚد، أمۍ کوٚر پنُن پان برہنہ، أمۍ کوٚر پنُن پان بے پردٕ۔ وۄنۍ دِہیہس کھُلا۔ اسلامن چھِ زٕ وتھ دِژمٕژ۔ ییٚلہِ نہٕ خاندارس یی برابردی، سُہ دِیس طلاق۔ ییٚلہِ نہٕ خاندارنہِ یی برابردی، سۄ ہیٚیس کھُلا، سۄ ہیٚیس کھُلا۔ أمۍ نہ ہیوٚت کھُلا، نہ دوٚپنس دِ مےٚ طلاق۔ أمۍ کوٚر دۄن نیٚچوٮ۪ن سۭتۍ مشورٕ۔ أمۍ کوٚر پنُن خاندار کوٚرُن قتل، اکھ کوٚرُن پنُن پان عمرِ سُم۔ ییٚمۍ مومن کوٚر قتل، فرمووُکھ، "فجزاؤہ جہنم خالدین فیہا۔" ییٚمۍ کانٛہہ مومن کوٚر قتل، تٔمۍ سُنٛد جزا چھُ صرف جہنم، ہمیشہِ تھایس جہنمس اندر ذاتِ پاکِ حضرت اللہ جل شانہ۔ نیٚچی کیازِ گٔے مٲلِس قتل کرنہٕ خٲطرٕ تیار؟ کیازِ گٔے تیار؟ دٔپِو، نیٚچوِس اوس نہٕ علمِ شرعیہ، نیٚچوِس ٲس نہٕ یہِ پتہ کینٛہہ۔ ٲٹھو دروازو منٛز فرموو مٔنٛزِم دروازٕ۔ درسگاہ چھُ یی فٲیدٕ۔ یۄس کوٗر، یُس نیٚچو، یۄس موج، یُس مول، یُس بوے، یۄس بیٚنہِ زانن واجِنۍ آسہِ، تٔمِس آسہِ پتہ۔ فرمووُکھ، جنتہٕ کیو ٲٹھو دروازو منٛز چھُ مٔنٛزِم دروازٕ مول۔ خۄش چھُو یَلہٕ تھٲیِو، خۄش چھُو بنٛد تھٲیِو، خۄش چھُو یَلہٕ تھٲیِو، خۄش چھُو بنٛد تھٲیِو۔ تَتہِ چھُ ہٲیِتھ، "رضا اللہ فی رضا الوالد وسخط اللہ فی سخط الوالد۔" یہِ چھُنہٕ باٹنی منٛز سبق، یہِ چھُنہٕ زالجی منٛز سبق، یہِ چھُنہٕ کیمسٹری منٛز سبق، یہِ چھُنہٕ میتھمیٹکس منٛز سبق، یہِ چھُنہٕ انگریزیس منٛز سبق، یہِ چھُنہٕ یونیورسٹی منٛز سبق۔ یونیورسٹی اندر چھِ آز سٲنۍ طلبہ نیران، طالبات نیران۔ تِہنٛز فکر چھو پتہ، تِہنٛز فکر کیٛاہ چھِ آسان؟ تِم چھِ ونان، "There is no God, there is no Almighty Allah. یہ جو دنیا ہے، یہ جو کائنات ہے، یہ خود بخود وجود میں آئی ہے، اس کا کوئی کریئیٹر نہیں ہے، اس کا کوئی پیدا کرنے والا نہیں ہے، اس کا کوئی چلانے والا نہیں ہے۔" یونیورسٹی اندر چھُ یہِ سبق پرناونہٕ یِوان۔ اگر یژھان چھُ میون نیٚچو، اگر یژھان چھُ میٲنۍ کوٗر گژھِ میون سکوٗل بنُن، ییٚمیُک ثمر، ییٚمیُک بہٕ پھل نہ صرف ییٚتہِ کرٕ حٲصِل، قبرِ منٛز تہِ کرٕ حٲصِل، محشرس منٛز تہِ کرٕ حٲصِل، عقباہس اندر تہِ کرٕ حٲصِل، جنتس اندر تہِ کرٕ حٲصِل۔ اکھ گٔیاو ییٚمۍ نیٚچی پوٚر، اکھ گٔیاو ییٚمۍ کورِ پوٚر، بیٛاکھ گوٚو یُس مول آسہِ أمۍ سُنٛد۔ ژٕ چھُکھ مول أمۍ سُنٛد، ژےٚ پرنٲوٕتھ پنٕنۍ کوٗر تہٕ پنٕنۍ نیٚچو۔ فرمووُکھ، زٕ شرف دِن مٲلِس میدانِ محشرس منٛز۔ بہٕ کرٕ مختصر۔ زٕ شرف دِن أمِس مٲلِس۔ گۄڈٕنیُک شرف یِیَس تاج الوقار، تاج الوقار۔ أمِس یی تاج لاگنہٕ، سُہ آسہِ وقارُک تاج، یتھ پٮ۪ٹھ رشک کرن انبیاء کرام۔ رشک چھو پتہ اتھس کیٛاہ چھُ مراد؟ یتھ پٮ۪ٹھ خوشی گژھِ محمد رسول اللہ، یتھ پٮ۪ٹھ خوشی گژھِ آدم علیہ السلامس، یتھ پٮ۪ٹھ خوشی گژھِ ادریس علیہ السلامس، یتھ پٮ۪ٹھ خوشی گژھِ شیث علیہ السلامس، یتھ پٮ۪ٹھ خوشی گژھِ ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامس۔ اکھ یِیَس تاج الوقار لاگنہٕ، بیٚیہِ یِیَس سُہ لباس لاگنہٕ، یُس لباس آسہِ تیوٗت قۭمتی، خیر من الدنیا وما فیہا، یُس دُنیا کھۄتہٕ، یہِ دُنیاہس منٛز چھُ، امہِ کھۄتہٕ زیادٕ قۭمتی آسہِ۔ یہِ مول ونہِ، یہِ موج ونہِ، یہِ لباس کتہِ سانہِ خٲطرٕ؟ اسہِ نِش چھِ ییٖژ عمل کینٛہہ۔ تِمن یی وننہٕ، ژےٚ چھُتھ نیٚچوٗ تھوٚومُت قرآن مجید چہِ حفظ خٲطرٕ آیتن۔ ژےٚ چھتھ کوٗر تھٲومٕژ درسگاہ خٲطرٕ آیتن۔ ژےٚ چھتھ کورِ دِژمٕژ فیسلٹیز۔ ژےٚ چھُتھ تٔمِس تھپھ کوٚرمُت۔ چٲنِس درسگاہس اوس رۄپیہِ 1000 ضروٗرت۔ ژٕ اوسُکھ مٔزوٗرۍ کٔرِتھ رۄپیہِ 1000 دِوان، مگر درسگاہ دیُتُتھ نہٕ کمزور گژھنہٕ۔ ژٕ اوسُکھ مٔزوٗر، ژےٚ دیُتُتھ رٮ۪تہٕ پتہٕ رٮ۪تہٕ 500 رۄپیہِ۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، "حصنوا اموالکم باداء الزکوٰۃ"، پننِس مال و جائیدادس کٔرِو رٲچھ زکوٰۃ ادا کرنہٕ سۭتۍ۔ مگر مولوی صٲب، از حض بٮ۪مار دٲری عام۔ فرموکھ، اگر بٮ۪مار چھُو عام روزان، "وداووا مرضاکم بالصدقہ"، پننٮ۪ن بٮ۪مارٮ۪ن ژھٲنٛڈِو علاج، رب العالمین سٕنٛدِ وتہِ منٛز خرچٲیِو۔ ساروی کھۄتہٕ بوٚڑ خرچاوُن گوٚو یُس خرچاوُن علمس پٮ۪ٹھ یی خرچاونہٕ، یُس خرچاوُن درسگاہس پٮ۪ٹھ یی خرچاونہٕ۔ حسن پورکٮ۪ن مسلمانن، حسن پورکٮ۪ن مسلمانن چھُ بہتریٖن موقعہٕ، اور وٕنکٮ۪ن مسلمانن چھُ بہتریٖن موقعہٕ پنُن یہِ پونٛسہٕ درسگاہ سبیل الرسول، سٲری پٔرِو صلی اللہ علیہ وسلم، ییٚتہِ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز وتھ چھِ یِوان ہاونہٕ۔ اصل کامیٲبی چھِ أتھۍ منٛز۔ "من سلک طریقا یلتمس فیہ علما سہل اللہ لہ بہ طریقا الی الجنہ"۔ یُس یژھان چھُ بہٕ گوٚژھُس گژھُن قبرِ منٛز کامیاب، بہٕ گوٚژھُس گژھُن محشرس منٛز کامیاب، واللہ نہ دی مکان کامیٲبی، نہ دی دُکان کامیٲبی، نہ دی پۄشاک کامیٲبی، نہ دی رۄپیہِ کامیٲبی، نہ دِن بینک بیلنس کامیٲبی۔ یُس یژھان چھُ مےٚ گٔژھ میلٕنۍ ہمیشگی ہٕنٛز کامیٲبی، ہمیشگی ہُنٛد رٕژر تہٕ خیر، تٔمِس چھُ وٕنکیٚنس سبیل الرسول درسگاہ بہتریٖن شکلہِ اندر تہٕ صوٗرتس اندر موجوٗد۔ أسۍ تھاوو وۄمید انشاءاللہ العزیز یِتھٮ۪ن ہِوٮ۪ن ادارن ٲسِو تُہۍ پنُن لول بران۔ مسجد منٛز تہِ گوٚو پوٚز پرناوُن، مگر یُس آیندٕ پروگرام گژھِ، سُہ گوٚژھ گژھُن یۄس زٔمیٖن درسگاہ خٲطرٕ اویلیبل چھُ، تتھ زٔمیٖنس پٮ۪ٹھ گوٚژھ یتھ ؤریس منٛز تعمیٖر مکمل گژھُن۔ دٔپِو انشاءاللہ، انشاءاللہ۔ یُس نوٚو پروگرام گژھِ، أزۍ تھٲیِو تُہۍ ارادٕ کٔرِتھ، میٲنۍ گٔے سیرِ گٲڑۍ، میٲنۍ گٔے سیٖمنٹ گٲڑۍ، میٲنۍ گٔے سیٚکہِ گٲڑۍ، میٲنۍ گٔے روٗڈِ گٲڑۍ، میون گوٚو بیٚیہِ کانٛہہ چیٖز، میون گوٚو بیٚیہِ کانٛہہ میٹیٖریل۔ أزۍ تھاوو أسۍ تہیہ کٔرِتھ۔ اگر تُہۍ از کٔرِو تہیہ، پتہٕ تُہۍ رٮ۪تۍ دیٖتو، دۄیہِ رٮ۪تۍ دیٖتو، ژورِ رٮ۪تۍ گژھِ سیرِ گاڑِ ہُنٛد قۭمتھ، ژورِ رٮ۪تۍ گژھِ سیٖمنٹ 50 بیگن ہُنٛد قۭمتھ، ژورِ رٮ۪تۍ گژھِ شِشتٕر کوینٹلُک قۭمتھ۔ از کٔرِو تُہۍ نیت، أزکے پٮ۪ٹھ لیکھِ تُہنٛدِس نامہ اعمالس اجر ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ ترٛٮ۪شوَے لفظ چھِ ییٚتھۍ ادارس سۭتۍ وابستہٕ۔ اکھ فرموکھ اقرأ، بیٚیہِ فرموکھ علم، بیٚیہِ فرموکھ القلم۔ ترٛٮ۪شوٕنی الفاظن چھُ یتھ درسگاہس سۭتۍ رشتہٕ۔ پننِس بچس دِیِو، اکھ دیٖہُس ریڈنگ، بیٚیہِ دیٖہُس رائٹنگ، بیٚیہِ کیٛاہ دیٖہُس؟ بیٚیہِ دیٖہُس اتھ سلسلس اندر ٹریننگ، یتھ أسۍ ونان چھِ لرننگ، یتھ أسۍ ونان چھِ لرننگ تہِ چھِ ییٚتہِ درسگاہس اندر، رائٹنگ تہِ چھِ ییٚتہِ درسگاہس اندر، اور قلم تہِ چھِ ییٚتہِ درسگاہس اندر، ٹیچنگ تہِ چھِ ییٚتہِ درسگاہس اندر۔ یِمن تمام چیٖزن بٔرِو تُہۍ لول، تُہنٛدِس اہل و عیالس بَرِ لول ذاتِ پاکہِ حضرت اللہ۔ بہٕ چھُس یِمن پننٮ۪ن کورٮ۪ن، پننٮ۪ن گوٚبرن، منیجمنٹس، چیئرمین صٲبس، صدر حلقہ صٲبس، صدر یونٹس اور درسگاہ کٮ۪ن تمام طلبہن تہٕ طالباتن تہٕ والدینن مبارکبادی پیش کران، تحصیل جمعیت کہِ طرفہٕ، ضلع جمعیت کہِ طرفہٕ، پننہِ جماعت کہِ طرفہٕ، یُس تۄہہِ یہِ عظیم الشان درسگاہ ییٚتھٮ۪ن چھُ عظیم قلعہٕ کِس صوٗرتس اندر پیش کوٚرمُت، امیُک فیض کٔرِنو تُہۍ دُنیاہس اندر تہِ عطا پروردگار، آخرتس اندر تہِ عطا پروردگار۔ رب العالمین کٔرِنو امیُک خیر دُنیاہس اندر تہِ عطا، آخرتس اندر تہِ عطا۔ سٲنۍ دِل گٔے باغ باغ، سٮ۪ٹھاہ خۄش گٔے ییٚلہِ بچہِ چھِ، ییٚلہِ بچی چھِ عربیس اندر، کٲشرِس الفاظن اندر سُہ تلفظ پیش کران یُس قابل افتخار، قابل دید۔ امہِ خٲطرٕ چھِ اساتذہ کرام، امہِ خٲطرٕ چھِ معلمین، امہِ خٲطرٕ چھِ معلمات مبارکبادی ہٕنٛدۍ مستحق۔ یِمن بچن اوس نہٕ ذرہ برابر تہِ ہچکچاہٹ گژھان۔ یِم بچہِ ٲسۍ بولڈلی، یِم بچہِ ٲسۍ ایز زن ٹرینر ییٚتھنس اسہِ ٹریننگ دِوان، ایز زن ٹرینر ٲسۍ یِم ٹریننگ دِوان۔ بہٕ اوسُس کیٖنلی آبزرو کران، یِمن ما گژھِ زبرِ منٛز فرق، یِمن ما گژھِ زیرِ منٛز فرق، مگر میون دل گوٚو سٮ۪ٹھاہ خۄش۔ یِہنٛز زبر ٲس برابر، یِہنٛز زیر ٲس برابر، یِہُنٛد اعراب ٲسۍ برابر، یِہُنٛد تلفظ اوس برابر، اور بہٕ گوس سٮ۪ٹھاہ خۄش۔ بہٕ چھُس تۄہہِ پننہِ طرفہٕ، پننہِ تحصیل کہِ طرفہٕ، پننٮ۪ن ذمہ دارن ہٕنٛدِ طرفہٕ مبارک بٲدی دِوان یِمن تمام پننٮ۪ن کورٮ۪ن تہِ تہٕ گوٚبرن تہِ۔ یہِ درسگاہ چھُ ایسٹ اکھ یتھ تحصیل جمعیتس اندر۔ یتھ درسگاہس یوٗتاہ تہِ پِلہِ، تیوٗتاہ برو أسۍ لول۔ تۄہہِ والدینن نِش تہِ کرٕ بہٕ وٕنکیٚنس گُزٲرِش، أسۍ تُلو سٲری اتھٕ تھوٚد یِہنٛدِ حوصلہٕ افزٲیی خٲطرٕ۔ ییٚلہِ یِم یتھ درسگاہس کٲم لاگن، أسۍ کرو سٲری پننہِ بساط مطابق مدد۔ کروا؟ أسۍ تُلو اتھٕ تھوٚد یِہنٛدِ حوصلہٕ افزٲیی خٲطرٕ۔ انشاءاللہ کرو أسۍ پننہِ بساط مطابق یتھ درسگاہس مدد۔ تہٕ نوٚو پروگرام چھِ مےٚ اُمید قوی، نوٚو پروگرام آسہِ درسگاہ کِس تعمیٖرس منٛز انشاءاللہ۔ اگر وٕنکیٚنس تہِ کٲنٛسہِ آسہِ کینٛژھا، یہِ کینٛژھا تۄہہِ طاقت آسہِ، اللہ تعالیٰ کٔرنو خیر و برکتس اندر جاے۔ وآخر دعوانا أن الحمد لله رب العالمين.